اِسحاق صٲب، تۄہہِ کَر پٮ۪ٹھ گوٚو یہِ شوق؟ یہِ مطلب، تُہۍ چھِو شٲعری پروگرام منٛز تہِ آسان، مطلب، شوق کَر پٮ۪ٹھ گوٚو تۄہہِ اَتھ منٛز؟ بہٕ تہِ ہسا کَرٕ ہا یہِ شٲعری۔ 15-16 ؤری۔ 15-16 ؤری۔ 15-16 ؤری۔ اَصلی پیٖر صٲب کَم چھِو تۄہہِ، یِم تۄہہِ اُستاد اَمِکۍ چھِو؟ ابتداہس پٮ۪ٹھ پیوٚو مےٚ مُصیٖبت، مےٚ موٗد مول، پتہٕ گٔے 17 ؤری مۄ مےٚ موج، پتہٕ گٔے 2.5 رٮ۪تھ مۄ مےٚ خانٛدارِنۍ، پتہٕ رٔچھۍ مےٚ شُرۍ۔ أتھۍ قٕصس منٛز گوس بہٕ سٔدرٕ ماجہِ ہُنٛد، اَتی کوٚر مےٚ پیٖر صٲب حٲصِل، پیٖر اعجاز صٲب۔ بیٚیہِ سیٖر ہمدانس منٛز سیٖر گُلزار، یِم مےٚ رہبر روٗدۍ۔ اچھا، اچھا۔ اللہ تعالیٰ کٔرِن یِمن نظرِ عنایت۔ یِمو کٔر مےٚ گایِڈ، یِمو کٔر مےٚ رہبری بھرپوٗر۔ بہٕ ترٛووُس ساری رِشتہٕ دارو، ساری دوستو، مگر مےٚ رٔٹۍ یِمے اولیاء۔ یِمو ترٛووُس نہٕ کینٛہہ۔ بہٕ ییٚلہِ نعتِ شریٖف چھُس پران، بہٕ چھُس سارنٕے ہمساین، ناظریٖنن، رِشتہٕ دارن کران دعا۔ ییٚمہِ ساتہٕ تُہۍ، مطلب، یَتھ منٛز گٔیوٕ، اَتھ دوران ما کٲنٛسہِ ووٚننو تۄہہِ، ہے، تُہۍ کیٛازِ چھِو یِمن سۭتۍ گژھان، یہِ شٲعری کیٛازِ چھِو کران، یِمن پیٖر دوستن نِش کیٛازِ چھِو گژھان؟ نہ حظ۔ کیٛازِ یَتھ منٛز چھِنہ یَتھ، کینٛژن چھُنہٕ خوشی گژھان اگر اَصٕل کٲم کَرِ۔ اَتھ منٛز ما کٔروٕ تۄہہِ کٲنٛسہِ مُشکِلات کھڑا؟ نہ حظ، مےٚ ووٚن نہٕ کٲنٛسہِ۔ کُنہِ جایہِ نہٕ؟ مےٚ ووٚن نہٕ کٲنٛسہِ۔ بیٚیہِ کَم چھِو تۄہہِ اَمہِ مٔزیٖد پیٖر صٲب؟ پیٖر اعجاز صٲب کٔمیُک، بیٚیہِ سیٖر گُلزار، سیٖر۔ اچھا، یِمن چھُو تۄہہِ یہِ؟ اہن حظ، یِم چھِو تۄہہِ رہبر؟ یِمے زٕ۔ تُہۍ چھِو یِمن نِش اکثر گژھان؟ اکثر گژھان۔ پیٖر اعجاز صٲب چھُ وٕنکیٚس نٮ۪بر، مگر بہٕ چھُس آن لاینٕے تٔمِس سۭتۍ پکان۔ اچھا، آن لاین تہِ پکان۔ آن لاینٕے۔ تۄہہِ چھُو سکوٗن یِوان اَمہِ سۭتۍ؟ سکوٗن، سکوٗن۔ وۄنۍ یِم ژےٚ مُشکِلات، زندگی منٛز چھِ ہر کٲنٛسہِ مُشکِلات یِوان، کانٛہہ دَپہِ مےٚ چھِنہٕ یِوان، تِم مُشکِلات کَرے ژےٚ اللہ تعالیٰ ہن دوٗر؟ نہ حظ، کٔرِن دوٗر۔ ژٕ چھُکھ شُکُر کران خۄدایَس کُن؟ اہن حظ، آ، شُکُر کران۔ شُکُر کران۔ یِم ٲسۍ پیٖر عاشق اِشتیاق صٲب، یِم سیٖر ہمدان روزان چھِ، یِمن سۭتۍ کٔر اَسہِ یہِ کَتھ باتھ، یِمن تہِ چھِ زندگی منٛز مُشکِلات آمٕتۍ۔ یِمن، مطلب، یہِ شٲعری سۭتۍ چھِ یِم کران، یِم چھِ یَتھ ڈسٹرکٹ کلچر سوسایٹی پلوامہ سۭتۍ وابستہٕ ممبر، یِم چھِ ہر کُنہِ پروگرامس منٛز تَتہِ شرکت کران۔ روٗز اَسہِ زندگی، بیٚیہِ تہِ کرو یِمن سۭتۍ مُلاقات۔ خدا حافظ۔